آثار مطلب، آثار گٔے اِنسان موٗد، یہِ أمۍ پتھ کُن ترٛوو، بہٕ چھُس تہِ تہِ لیکھان۔ صدقہ جاریہ تہِ۔ کیٛاہ لیکھان؟ صدقہ جاریہ۔ یعنی اگر کانٛہہ نیکوکار آسہِ نا، اگر سُہ درسگاہ بنایہِ، کیٛاہ بنایہِ؟ کٲنٛسہِ بنوو درسگاہ، کٲنٛسہِ بنوو مسجد، کٲنٛسہِ دیُت مسجد پاکس قرآنِ پاک، کٲنٛسہِ دیُت غریٖبس لباسا، کٲنٛسہِ بنوو کُنہِ جایہِ نلکہٕ، کٲنٛسہِ بنوو مسافر خانہٕ، یِم تہِ نیک کامہِ، یا کٲنٛسہِ اوس اولاد، سُہ بنووُن عالمِ دیٖن، نیک بنووُن۔ دپان اللہ تعالیٰ، "وآثارہم"، یِم روزن أمِس صدقہ جاریہ، یعنی ہُم پنٕنۍ اعمال گٔے أمِس ٲستی، یِم روزن أمِس جٲری، تِم تہِ چھِ أسۍ لیکھان۔ قیامتس تامتھ اگر یہِ درسگاہ چھُ پکان، ییٚمۍ یہِ درسگاہ آسہِ ترٛوومُت، ییٚمۍ کٲنٛسہِ غریٖبس آسہِ لباس دیُتمُت، یوٚت کال یِم چیٖز چھِ، ہُمِس چھُ ثواب جٲری۔ یہِ چھُ قرآنِ پاک سۭتۍ ثٲبت سورہ یاسینس منٛز۔ کتھ منٛز چھُ؟